مگر وُنہِ تہِ حض چھِ اسہِ منٛز کینٛہہ کمن نِش گژھان؟ کٲہِنن نِش۔ کٲہِن گوٚو یُس پٔتِم برٛونٛٹھِم خبرا چھُ ونان۔ گوٚو کٲنٛسہِ نِش، أمۍ ؤنِس پٔتِم برٛونٛٹھِم خبرا، أمۍ کوٚر اتھ اعتبار۔ دوٚپنس، أسۍ تہِ ٲسۍ نہ حض یہِ کران، یا رسول اللہ صلی اللہ علیہ وسلم۔ اسلام اننہٕ پتہٕ تہِ چھِ أسۍ وُنہِ گژھان۔ وُنہِ چھُنہٕ اَسہِ تازَے اوٚنمُت اسلام۔ تُہُنٛد کیٛاہ چھُ مشورٕ؟ قال فلا تأتیہم۔ فرموس، أمِس کٲہِنس نِش ٲسۍ نہٕ گژھان۔ کٲہِنس نِش ٲسۍ نہٕ گژھان، یُس نہ پٔتِم برٛونٛٹھِم خبر ونن وول چھُ۔ وۄنۍ زن گژھِ کانٛہہ، عقیٖدٕ چھُنہ سمجھاوُن۔ فرموکھ، من أتى كاهنا فصدقه بما يقول۔ یُس أمِس پٔتِم برٛونٛٹھِم خبر ونن وٲلِس نِش گوٚو، گرِ رٲو گاو تہٕ گوٚو أمۍ سٕے نِش، کۄکر پوٗتا روو تہٕ گوٚو أمۍ سٕے نِش، دُکانس گٔے ژوٗر تہٕ گوٚو أمۍ سٕے نِش۔ اکھ گوٚو کاہن، بیٛاکھ گوٚو عراف۔ عراف گوٚو اتھٕ وٕچھن وول۔ اتھٕ وٕچھن وٲلِس تہِ چھِنہ وٕنہِ تہِ گژھان۔ ییٚتہِ تہِ اسلام آبادس منٛز آسان، منٛزٕ لال چوکس منٛز بِہِتھ، منٛزٕ جنگلات منڈی بِہِتھ، منٛزٕ بیٚیِس جایہِ بِہِتھ، منٛزٕ دہلی گژھان، أڑۍ وٕچھناوان، مُسلمان ٲسِتھ اتھٕ وٕچھناوان، مےٚ کیٛاہ قٕسمتا؟ مےٚ کیٛاہ؟ فرموکھ، من أتى عرافا، یُس کٲنٛسہِ اتھٕ وٕچھن وٲلِس نِش گوٚو، پتہٕ چھُ فصدقہ، پتہٕ بیوٗٹھُس یہِ دِلس، دوٚپنم، ہے، یہِ چھُکھ ژٕ بنن وول، یہِ چھُے ژےٚ سپدن وول۔ فرماوان چھُس رسول اللہ صلی اللہ علیہ وسلم، 40 رٲژن ہٕنٛز نٮ۪مازٕے چھُس نہٕ قبوٗل کران پروردگار، اکہِ لٹہِ گژھنہٕ پتہٕ۔ مسند احمدُک حدیث چھُ، 40 دۄہن ہٕنٛز نٮ۪مازٕے چھُس نہٕ قبوٗل کران ذاتِ پاکہِ حضرت اللہ۔ یہِ گوٚو عراف۔ بیٛاکھ گوٚو کاہن۔ من أتى كاهنا فصدقه بما يقول۔ یہِ گوٚو کٲہِنس نِش، پتہٕ کوٚرُن تصدیٖق یہِ تٔمۍ ووٚنُس۔ فقد برئ مما أنزل الله على محمد۔ فرماوان چھُس رسول صلی اللہ علیہ وسلم، تمہِ نِش چھُکھ ژٕ دوٗر بری، کِہیٖنۍ واسطہٕ چھُے نہٕ تتھ سۭتۍ یہِ نٲزِل آو کرنہٕ برذاتِ مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیَن رِوایتن اندر، فقد كفر بما أنزل على محمد۔ تٔمۍ کوٚر تتھ سٲرسٕے انکار، یہِ نٲزِل آو کرنہٕ برذاتِ مقدس محمد رسول اللہ۔ فرموس، ییٚلہِ ژےٚ اسلام کوٚرُتھ قبوٗل، وۄنۍ چھُنہٕ کٲہِنس نِش گژھُن، کٲہِنس نِش گژھُن کینٛہہ۔ گوٚو اکھ کتھ۔ دوٚیِم، قال ومنا رجال يتطيرون۔ اسہِ منٛز چھِ کینٛہہ شخص تِم، یِم بدشگوٗنی چھِ نِوان۔ جمعہ دۄہ آو گرِ، اتہِ اوس برٲر بٕتھِ، یکدم گوٚو بیٖم۔ گوٚو نا؟ ہے ہوٗن ہسا پیوٚو بٕتھِ، ہے برٲر ہسا پیٚیہِ بٕتھِ، ہے کوتُر ہسا آو بٕتھِ۔ بدشگوٗنی نِیَکھ۔ فرمووُکھ، یُس یہِ، یہِ تہِ چھُنہٕ اسلامس اندر جٲیز۔ ژےٚ چھُے کیٛاہ ہیٚچھُن؟ عقیٖدٕ۔ مگر گوٚبُر میون، عقیٖدٕ ہیٚچھ، مگر یِمن چیٖزن سۭتۍ تھٲیزِ نہٕ پنُن واسطہٕ کینٛہہ۔ بدشگوٗنی ٲسۍ نہٕ نِوان کینٛہہ۔ اگر بدشگوٗنی نِیَکھ، رسول اکرم صلی اللہ علیہ وسلم فرموو، الطيرة من الشرك، الطيرة من الشرك، الطيرة من الشرك۔ یہِ بدشگوٗنی فرموو ترٛیٚیہِ لٹہِ رسول اکرم صلی اللہ علیہ وسلم۔ یہِ ہسا چھُ شرکس منٛز یِوان، یہِ ہسا چھُ شرکس منٛز یِوان، یہِ ہسا چھُ شرکس منٛز یِوان۔ وۄنۍ کمہِ سۭتۍ گژھِ دوٗر بدشگوٗنی؟ فرمووُکھ، توکل کٔرِو پننِس رۄبس پٮ۪ٹھ۔ توکل گوٚو نہٕ أسۍ کرو نہٕ اسبابن ہُنٛد استعمال، اسبابن ہُنٛد استعمال کرو، مگر نتیجہٕ ترٛاوو اللہ تعالیٰ سٕنٛدِس ذاتِ اقدسس پٮ۪ٹھ۔ ادٕ خبر کۭژاہ عبادت کر تہٕ بدل طریٖقس پٮ۪ٹھ، ادٕ خبر کوٗتاہ صدقہٕ خیرات کر تہٕ بدل طریٖقس پٮ۪ٹھ، خبر کۭتیاہ سوشل ورک کر تہٕ بدل طریٖقس پٮ۪ٹھ۔ إنه كان من أصحاب النار۔ جہنمی کوٚر بیان محمد رسول اللہ صلی اللہ علیہ۔ کیٛازِ؟ آمد کتاب روشن از بارگاہ نامی۔ مولوی انور سری پڑھیو رحمت اللہ۔ دپان، آمد کتاب روشن از بارگاہ نامی، ظلمت شدہ گریزاں نور صبا دنیدہ۔ مسلمانو، روشن کتاب عطا محمد رسول اللہ صلی اللہ علیہ وسلم۔ تمام انہِ گٔٹۍ گٔے اختتام، نپ نپ لوٚگ کرنہِ آفتاب مہتاب محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ ظلمت شدہ گریزاں نورِ صبا دنیدہ۔ وۄنۍ نسا چلی انجیل شہِ پریداں، نصرانیاں ہراساں۔ تثلیث گشت برہم از نیزۂ محمد صلی اللہ علیہ۔ نہ چلہِ وۄنۍ عقیدۂ تثلیث، نہ چلہِ وۄنۍ تحریف شدہ انجیل، نہ چلہِ وۄنۍ بیٚیہِ کانٛہہ طریٖقہٕ۔ وۄنۍ چھُ اَکوے طریٖقہٕ رۄبس نِش قابلِ قبوٗل، سُہ گوٚو لقد کان لکم فی رسول اللہ اسوۃ۔ وۄنۍ چھُ پتہٕ پتہٕ پکُن أکسٕے وتہِ، یۄس وتھ ہٲو تہٕ بٲو محمد رسول اللہ۔ وۄنۍ زن مانہِ نہٕ کانٛہہ۔ یورٕ چھا لڑٲے ژوٗر؟ یورٕ چھا جھگڑٕ کرُن؟ یورٕ چھا أمِس سۭتۍ فتنہٕ فساد بپا کرُن؟ نہ۔ کتھ کٔرِو واضح۔ شرکس ؤنِو شرک، بدعتس ؤنِو بدعت، سنتس ؤنِو سنت، رٕژرس ؤنِو رٕژر، غلطس ؤنِو غلط، اصلس ؤنِو اصل، فرعس ؤنِو فرع، خرابس ؤنِو خراب۔ مسلمٲنی ورٲے چھُس مسلمانا یہِ کیٛاہ سپدُم؟ مسلمٲنی ورٲے چھُس مسلمانا یہِ کیٛاہ سپدُم؟ گہے مشرق، گہے مغرب، گہے الفت، گہے محبت۔ گہے مشرق، گہے مغرب، گہے الفت، گہے محبت۔ گنڈِتھ گۄنہس ثوابس چھُم نہٕ پیمانہ، یہِ کیٛاہ سپدُم؟ گنڈِتھ گۄنہس ثوابس چھُم نہٕ پیمانہ، یہِ کیٛاہ سپدُم؟ اللہ بُزرگ و برتر سٕنٛدِس ذاتِ اقدسس کُن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف تہٕ شکر و سپاس۔ درود و سلام، درود و رحمت بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سُنٛد چھُ احسان، کرم، فضل، منت، ییٚمۍ أسۍ تتھ عظیٖم دیٖنس سۭتۍ چھِ کٔرمٕتۍ وابستہٕ، یتھ دیٖنس منٛز تمام انسٲنی مسائلن ہٕنٛدٮ۪ن معاملاتن تہٕ تمام مسائلن ہُنٛد حل چھُ اظہر من الشمسٕکۍ پٲٹھۍ واضح تہٕ عیاں۔ اللہ تعالیٰ ہن کٔر یتھ دیٖنس اندر پرٛٮ۪تھ کُنہِ چیٖزٕچ وضاحت۔ سون چھُ ایمان تہٕ یقیٖن، نہ چھِ بیٚیہِ کُنہِ وضاحتٕچ ضروٗرت، نہ چھِ بیٚیہِ کُنہِ وضاحتٕچ اجازت۔ کیازِ ربن کوٚر بیان سورہ نحل آیت نمبر 92، ونزلنا عليك الكتاب تبيانا لكل شيء۔ بیٚیہِ کٔر اَسہِ یہِ کِتاب نٲزِل تۄہہِ کُن یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ کِتابہِ ہٕنٛدٮ۪ن اوصاف مقدسن منٛز چھُ اکھ وصف مبارک، اکھ صفت مبارک، تبیانا لكل شيء۔ یہِ کِتاب چھِ پرٛٮ۪تھ کُنہِ چیٖزٕچ وضاحت کران۔ سُہ اِنسان سٕنٛدۍ عقاید چھا، معاملات چھا، عبادات چھا، اخلاقیات چھا، زینُن چھا، مینُن چھا، تولُن چھا، صحت چھا، بیمار دٲری چھا، غربت چھا، امیری چھا، تبیانا لکل شیء۔ ییٚمہِ کِتابہِ کٔر پرٛٮ۪تھ کُنہِ چیٖزٕچ وضاحت۔ حلال چھا ضروٗرت، حرام نِش چھا بچنٕچ تڑپ۔ مُسلمانس چھا انفرٲدی زندگی سوارٕنۍ یا اجتمٲعی زندگی سوارٕنۍ؟ تبیانا لکل شیء وہدی ورحمۃ وبشریٰ للمسلمین۔ یِہے کِتاب چھِ ہدایتُک پیغام، یِہے کِتاب چھِ رحمتُک پیغام، یِہے کِتاب چھِ بشارتُک پیغام۔ مگر مُسلمانن ہٕنٛدِ خٲطرٕ، یِم جُکن وٲلۍ، یِم تسلیٖم کرن وٲلۍ، یِم فرمانبردار، یِم وفادار۔ سورۃ الانعام کِس 38مِس آیتِ کریمہس اندر کوٚر ربن بیان، ما فرطنا فی الکتاب من شیء۔ یہِ کینٛژھا أمِس مُسلمانس چھِ درکار تہٕ مطلوب، أمِس اِنسانس چھِ درکار تہٕ مطلوب، ما فرطنا فی الکتاب من شیء، ترٛوو نہٕ اَسہِ یَتھ کِتابہِ منٛز کٕہٕنۍ تہِ چیٖز باقٕے۔ اَتھ چھِ زٕ تفسیٖر۔ اَکھ گوٚو لوح محفوظ، یَتھ اندر سون تقدیٖر، یَتھ اندر سانہِ زندگی ہُنٛد ریکارڈ، یَتھ اندر سانہِ زندگی ہٕنٛز مُدت، زینُن، مینُن، تولُن۔ مگر امام رازی رحمت اللہ علیہ کرن بیان، ما فرطنا فی الکتاب من شیء نِش چھُ مراد، یتھ قرآن پاکس منٛز تہِ ترٛوو نہٕ اسہِ کٕہٕنۍ تہِ چیٖز۔ یُس تہِ چیٖز مُسلمانس قیامتس تامتھ گیراو کرِ، ییٚلہِ سُہ یہِ کِتاب پرن وول بنہِ، ہیٚچھن وول بنہِ، تمام مسٲیلن ہُنٛد حل دِیس امہِ کِتابہِ ہٕنٛدِ ذٔریعہٕ پروردگار۔ مگر کِتابہِ سۭتۍ چھِ لازم فرمان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے ییٚلہِ أسۍ ابن ماجہ چھِ پران، مقدمہ، 43 یا 44 حدیث مبارک، عرباض بن ساریہ رضی اللہ تعالی عنہ چھُ راوی حدیث۔ فرماوان، وعظ پوٚر اکہِ دۄہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وعظ کیُتھ پوٚرُکھ؟ وعظنا رسول اللہ صلی اللہ علیہ وسلم موعظة۔ تیُتھ عظیم وعظ تہٕ تبلیغ کوٚرُکھ، ذرفت منها العیون ووجلت منها القلوب۔ بوزن والٮ۪ن ہٕنٛز چشمہٕ گٔے تر، بوزن والٮ۪ن ہٕنٛدۍ دِل بامبرے۔ چشمو چھُنہٕ اوٚش رُکان، دِل چھُ بامبران، دِل گٔے دہشت زد، دِل گٔے خوف زد۔ اور اتے سمجھ بوزن والیو، ہیٚچھن والیو۔ عرض کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، ان هذه لموعظة مودع۔ زن تہِ حض یہِ الوداعی وعظ، زن تہِ حض یہِ ٲخری وعظ، زن تہِ حض یہِ اختتٲمی وعظ، زن تہِ چھُنہٕ امہِ پتہٕ زٕہٕے ملاقات سپدن وول، زن چھُو تُہۍ ٲخری نصیحت کران یا رسول اللہ صلی اللہ علیہ وسلم۔ فماذا تعہد الینا؟ تُہۍ کیٛاہ چھِو اسہِ نِش یژھان؟ تُہۍ کیٛاہ چھِو اسہِ یژھان وعدٕ ہیوٚن؟ تُہۍ کیٛاہ چھِو اسہِ یژھان نصیحت تہٕ وصیت کرٕنۍ یا رسول اللہ صلی اللہ علیہ وسلم؟ محمد رسول اللہ صلی اللہ علیہ وسلم گٔیکھ باوت کران۔ قد ترکتکم علی البیضاء۔ مسلمانو وعظ بوٗزِو، مسلمانو نصیحت بوٗزِو، مسلمانو میون یہِ تبلیغ بوزن والیو، ؤلِو بہٕ ونہو تۄہہِ۔ قد ترکتکم علی البیضاء، مےٚ ترٲومو تُہۍ پنٕنۍ اُمت علی البیضاء، تتھ صاف تہٕ روشن وتہِ پٮ۪ٹھ، لیلہا کنہارہا، ییٚمِچ روتل تہِ چھُ دۄہلہِ ہٕنٛدۍ پٲٹھۍ نپ نپ کروٕنۍ۔ میٲنِس اُمتس ولوٕ نہٕ انہِ گٔٹ نال۔ مےٚ ترٲومو تُہۍ تتھ وتہِ پٮ۪ٹھ، لیلہا کنہارہا۔ میانہِ اُمتٕچ روتل تہِ چھُ دۄہلہِ ہٕنٛدۍ پٲٹھۍ صاف تہٕ روشن۔ وۄنۍ، لا یزیغ عنہا بعدی الا ہالک۔ مگر بعضے گژھِ کٲنٛسہِ ییٖژ صاف تہٕ روشن وتھ آسنہٕ پتہٕ تہِ انہِ گٔٹ ولن نال۔ تٔمِس ترِ نہٕ کتھ فکرِ، سُہ آسہِ انہِ گٹہِ ہُنٛد شکار، سُہ ژلہِ امہِ وتہِ نِش، سُہ ڈلہِ امہِ وتہِ نِش۔ کٲشُر چھُس بہٕ کران، سُہ ہٹہِ امہِ وتہِ نِش۔ لا یزیغ عنہا بعدی، مگر ژلہِ نہٕ سانہِ دُنیا منٛز نیرنہٕ پتہٕ امہِ سانہِ ہٲمتہِ وتہِ نِش، سانہِ بٲمتہِ پیغام نِش، سانہِ بٲمتہِ فرمان نِش، سانہِ بٲمتہِ دیٖنہٕ نِش۔ مےٚ کٔرمو وتھ صاف تہٕ واضح۔ پرٕ تھوومو نہٕ کِہیٖنۍ۔ لا یزیغ عنہا بعدی الا ہالک۔ ژلہِ وۄنۍ امہِ وتہِ نِش سُے سانہِ دُنیا منٛز نیرنہٕ پتہٕ الا ہالک، ییٚمِس اللہ بچٲیِن ہلاکت آسہِ وۄنۍ مقدرس اندر۔ سُے یوت ڈلہِ وۄنۍ امہِ وتہِ نِش، ییٚمِس ہلاکت آسہِ مقدرس اندر تھٲومٕژ ذاتِ پاکہِ حضرت اللہ۔ نتہٕ چھو یہِ وتھ صاف تہِ، مدلل تہِ، مفصل تہِ، منور تہِ، سیوٚد تہِ، روشن تہِ۔ کُنہِ جایہِ پھٔسِو نہٕ تُہۍ۔ ییٚلہِ تُہۍ پتہٕ پتہٕ پٔکِو سانہِ وتہِ، یۄس وتھ محمد رسول اللہ صلی اللہ علیہ وسلم باونہِ آو، ہاونہِ آو، سمجھاونہِ آو، أتھۍ وتہِ اندر چھُ خیر، بلٲیی، رٕژر، امن، شانتی، پاسدٲری، حقوق، آداب، اخلاق۔ أتھۍ اندر چھُ محبت، شفقت، مودت۔ اتھ وتہِ اندر نہ چھُ تضاد، اتھ وتہِ اندر نہ چھُ تساہل، اتھ وتہِ اندر نہ چھُ بگاڑ، اتھ وتہِ اندر نہ چھُ فساد۔ یہِ چھُ سٹریٹ پاتھ۔ یہِ چھُ واتناوان کوٚت؟ جنتس تام۔ یہِ چھُ واتناوان کوٚت؟ کامیٲبی تام۔ یہِ چھُ واتناوان کوٚت؟ کامرٲنی تام۔ أتھۍ وتہِ منٛز چھُ انسانیتٕکۍ حقوق تہِ محفوظ تہٕ ماموٗن۔ اتھ وتہِ اندر چھو نہٕ کُنہِ قٕسمٕچ تنگی۔ اتھ وتہِ اندر چھو نہٕ کُنہِ قٕسمٕچ انہِ گٔٹ۔ یہِ چھو تِژھ صاف تہٕ واضح۔ مثلاً بہٕ باوٕ تۄہہِ اکھ حدیث مبارک۔ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ زٕ صحابہ چھِ۔ امام بخارین کتاب الجنائزس اندر اوٚنمُت، امام مسلمن تہِ کتاب الجنائزس منٛز اوٚنمُت، امام نسائین تہِ کتاب الجنائزس منٛز اوٚنمُت۔ سہل بن حنیف رضی اللہ تعالیٰ عنہ، بیٚیہِ قیس بن سعد رضی اللہ تعالیٰ عنہ، قائدین بالقادسیہ۔ قادسیہ چھِ جاے اکھ، یِم ٲسۍ أتھی۔ فمروا علیہما بجنازۃ۔ یِمو دۄیو صحابو ییٚلہِ پنُن ٹھہراو کوٚر قادسیہ جایہِ، یِمن کِنۍ گُزریو اکھ جنازٕ اکھ۔ یِمو کِنۍ گُزریو اکھ جنازٕ اکھ۔ فقاما، یِم گٔے جنازٕ وٕچھِتھ کھڑا۔ جنازٕ وٕچھِتھ گٔے یِم کھڑا۔ یِمن ووٚنُکھ، انہا من اہل الارض، ای من اہل الذمہ۔ یہِ جنازٕ چھُ کٲفِر سُنٛد یا ذمی سُنٛد۔ ذمی گوٚو ییٚمِس مُسلمان حکوٗمتس سۭتۍ چھُ آسان ایگریمنٹ، وعدٕ۔ یہِ چھُ دِوان مُسلمان حکوٗمتس کُن ایئرلی جزیہ۔ یا چھُ یہِ کٲفِر، یا چھُ یہِ ذمی سُنٛد جناز۔ تُہۍ کیازِ گٔیوٕ اتھ جنازس وٕچھِتھ کھڑا؟ اگر مُسلمان سُنٛد آسہِ ہے، توتہِ اوس کھڑا گژھُن۔ فقالا، یِمو دۄشوَیی ووٚن وۄنۍ، یِمو دۄشوَیی دیُت یِمن جواب۔ فرمووُکھ، یِہوٚے مسلہٕ آو پیش۔ ان النبی صلی اللہ علیہ وسلم مرت به جنازة۔ أکِس جایہِ اوس تشریف تھٲوِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اپٲرۍ گُزریو جنازٕ۔ فقام، پس گٔے کھڑا جنازٕ وٕچھِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلہٕ چھُ تۄہہِ بوزُن تہِ تگان، ہیٚچھُن تہِ تگان۔ امیُک مطلب گوٚو، ییٚلہِ جنازٕ وٕچھ، انسان گژھِ نہٕ ٹس سے مس روزُن، گژھِ کھڑا گژھُن، احترام گژھِ کرُن، یاد گژھِ پیوٚن پنُن موت انسانس۔ فقام، کھڑا گٔے جنازٕ وٕچھِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فقیل له، تِمن تہِ آو عرض کرنہٕ، انها جنازة یہودی، یہِ حض چھُ یہودی سُنٛد جنازٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ دیُت جواب رسول اللہ صلی اللہ علیہ وسلم؟ فقال، الیست نفسا؟ الیست نفسا؟ ادٕ چھُ یہِ یہوٗدۍ سُنٛد جنازٕ، کیٛاہ أمِس چھُنا روح اللہ تعالیٰ ہن کوٚرمُت؟ کیٛاہ یہِ چھُنا انسٲنی زُمرس اندر؟ کیٛاہ یہِ چھُنا انسٲنیتُک فرد؟ کیٛاہ انسٲنیتس آو نہٕ احترام کرنہِ محمد رسول اللہ صلی اللہ علیہ؟ ہے، یہِ وتھ یۄس مےٚ ہٲو، اتھ منٛز چھو کتھ تہِ واضح، اتھ منٛز چھو وتھ تہِ واضح۔ اتہِ چھو نہٕ کٲنٛسہِ سۭتۍ زیادتی۔ ادٕ چھُ یہوٗدۍ، لا اکراہ فی الدین۔ کتھ کٔرۍزیو سمجھنٕچ کوٗشش۔ فرمووُکھ، ادٕ چھُکھ ژٕ یہوٗدی بستی منٛز بسان، نصارا بستی منٛز بسان، بٹن ہٕنٛز بستی منٛز بسان۔ ادٕ چھِ بٹہٕ ییٚتہِ بسان، زٕے گرٕ، ژورے گرٕ، پانٛژے گرٕ۔ لا اکراہ فی الدین۔ دیٖنس اندر چھو نہٕ زور زبردستی، مگر کتھ تھٲیزیو یاد، قد تبین الرشد من الغی۔ ہدایتٕچ وتھ آیہِ واضح کرنہٕ، گمرٲہی ہٕنٛز وتھ تہِ آیہِ واضح۔ وتھ چھِ واضح، کتھ تہِ چھِ۔ ربن فرمو، یپٲرۍ وٲتِو جنتس، اگر یہِ وتھ ترٲیِو، تیٚلہِ گٔژھِو گمراہ۔ یہِ وتھ باونہِ آو، اتھس تھپھ کٔرِتھ ہاونہِ آو محمد رسول اللہ۔ تہٕ تِمو کوٚر پانے بیان۔ کیٛاہ فرمو؟ لا يسمع بي أحد من هذه الأمة۔ مسلم، کتاب الایمان۔ گۄڈٕ ہووُکھ قسم۔ والذي نفس محمد بيده، قسم چھُم تٔمِس ذاتِ مبارکہٕ سُنٛد، ییٚمہِ سٕنٛدِس دستِ مبارکس اندر جانِ مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ لا يسمع بي أحد من هذه الأمة۔ ییٚمہِ اُمتُک کانٛہہ تہِ فرد ییٚمۍ بوٗز، مبعوث آو فرماونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ٲخری پیغام ہٮ۪تھ آو سوزنہٕ، ٲخری وتہٕ ہاوُک آیہِ مبعوث کرنہٕ محمد رسول اللہ۔ یہودی ولا نصرانی، سُہ اوٚتتھ تام یہوٗدۍ اوسا یا نصرٲنۍ اوسا۔ مگر ییٚلہِ تٔمۍ بوٗز، وۄنۍ آو سوزنہٕ کائنات کہِ ہدایتہٕ خٲطرٕ محمد رسول اللہ۔ أمِس کیٛاہ چھُ وۄنۍ کرُن؟ أمِس چھِ باقٕے تمام کِتابہٕ کرنہِ تہ، باقٕے تمام وتہٕ کرنہِ بند۔ أمِس چھِ اکٲے وتھ یۄس أمِس کامیٲبی تہٕ کامرٲنی بخشہِ۔ لا يسمع بي من هذه الأمة يهودي ولا نصراني ثم يموت ولم يؤمن بالذي أرسلت به۔ مگر أمۍ مون نہٕ کینٛہہ۔ أمۍ دوٚپ، نہ، بہٕ روزٕ یہوٗدۍ، بہٕ روزٕ نصارا، بہٕ روزٕ بٹہٕ، بہٕ روزٕ مشرک، بہٕ روزٕ بے دیٖن۔ أمۍ مون نہٕ پیغمبر صلی اللہ علیہ وسلم سُنٛد فرمان اپناوُن تہٕ عملاوُن۔ ثم يموت ولم يؤمن بالذي أرسلت به إلا كان من أصحاب النار۔ میٲنۍ وتھ واضح گژھنہٕ پتہٕ، سٲنۍ کتھ واضح گژھنہٕ پتہٕ، یُس ہٹ درم روزِ، یُس ونہِ، نہ، نہ، بہٕ چھُس نہٕ پننہِ ہنہِ ہٹن وول، بہٕ چھُس نہٕ پننہِ ہنہِ ڈلن وول، بہٕ چھُس تی۔ یورٕ ونوس فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم، مگر أمۍ مون نہٕ۔ یہِ روٗد بے دین، نعوذ باللہ، رب بچٲیِن۔ یہِ روٗد یہود یا نصارا۔ فرمووُس محمد رسول اللہ صلی اللہ علیہ وسلم، کینٛہہ دی نہٕ یہِ آسُن تار۔ یہِ نہ گژھِ کامیاب۔ ادٕ خبر کوٗتاہ خرچاو تہٕ دُنیاہس اندر، ادٕ خبر کۭژاہ عبادت کر تہٕ بدل طریٖقس پٮ۪ٹھ، ادٕ خبر کوٗتاہ صدقہٕ خیرات کر تہٕ بدل طریٖقس پٮ۪ٹھ، خبر کۭژاہ سوشل ورک کر تہٕ بدل طریٖقس پٮ۪ٹھ، مگر اگر نہٕ میون طریٖقہٕ آسی، اگر نہٕ میٲنۍ وتھ آسی، إلا كان من أصحاب النار۔ جہنمی کوٚر بیان محمد رسول اللہ صلی اللہ علیہ۔ کیازِ؟ آمد کتاب روشن از بارگاہ نامی۔ مولوی انور سری پڑھیو رحمت اللہ۔ دپان، آمد کتاب روشن از بارگاہ نامی، ظلمت شدہ گریزاں نور صبا دنیدہ۔ مسلمانو، روشن کتاب عطا محمد رسول اللہ صلی اللہ علیہ وسلم۔ تمام انہِ گٔٹ گٔے اختتام، نپ نپ لوٚگ کرنہِ آفتاب مہتاب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ظلمت شدہ گریزاں نور صبا دنیدہ۔ وۄنۍ نسا چلی انجیل شہ پریداں، نصرانیاں ہراساں، تثلیث گشت برہم از نیزۂ محمد صلی اللہ علیہ۔ نہ چلہِ وۄنۍ عقیدۂ تثلیث، نہ چلہِ وۄنۍ تحریف شدہ انجیل، نہ چلہِ وۄنۍ بیٚیہِ کانٛہہ طریٖقہٕ۔ وۄنۍ چھُ اَکوے طریٖقہٕ رۄبس نِش قابلِ قبوٗل، سُہ گوٚو لقد کان لکم فی رسول اللہ اسوۃ۔ وۄنۍ چھُ پتہٕ پتہٕ پکُن أکسٕے وتہِ، یۄس وتھ ہٲو تہٕ بٲو محمد رسول اللہ۔ وۄنۍ زن مانہِ نہٕ کانٛہہ۔ یورٕ چھا لڑٲے ژوٗرٕنۍ؟ یورٕ چھا جھگڑٕ کرُن؟ یورٕ چھا أمِس سۭتۍ فتنہٕ فساد بپا کرُن؟ نہ۔ کتھ کٔرِو واضح۔ شرکس ؤنِو شرک، بدعتس ؤنِو بدعت، سنتس ؤنِو سنت، رٕژرس ؤنِو رٕژر، غلطس ؤنِو غلط، اصلس ؤنِو اصل، فرعس ؤنِو فرع، خرابس ؤنِو خراب۔ مگر ولا تسبوا الذين يدعون من دون الله۔ سورة الانعام، آیت نمبر 108۔ تُہنٛز کتھ بوزنہٕ پتہٕ مانہِ نہٕ کانٛہہ شرک ترٛاوُن کینٛہہ۔ یہِ غٲر اللہس، یہِ غٲر خدایس، یہِ منٛگہِ پۄتلٮ۪ن، یہِ منٛگہِ غارن۔ ژٕ کیٛاہ کرکھ کٲم؟ ولا تسبوا الذين يدعون من دون الله۔ رب فرماوان، ولا تسبوا الذين يدعون من دون الله۔ یُتھ تہٕ لیکھ ژارکھ تِمن، یِم اللہ تعالیٰ ہس بغٲر باقین چھِ منگن وٲلۍ بنان۔ اگر ژےٚ تِہنٛدٮ۪ن غٲر خداین لیکھ ژٲر، غٲر خداین ژٲر، یِم چھِ غٲرن منگان، ژےٚ ژٲرٕتھ یِمن لیکھ، فیسبوا اللہ عدوا بغیر علم۔ رب فرماوان، یِم ژارن چٲنِس پروردگارس لیکھ جٲہِل آسنہٕ موٗجوٗب۔ اگر یِمو چٲنِس ربس لیکھ ژٲر، ژےٚ ژٲرٕتھ پانے تیٚلہِ پننِس پروردگارس لیکھ۔ کیازِ؟ ژےٚ روٗدُے نہٕ خیال، دعوت کِتھ پٲٹھۍ دِنہٕ خٲطرٕ چھُس بہٕ مقرر کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کتھ چھو فکرِ تران؟ فرماوان، یُس غٲر خۄداین لیکھ ژارِ، تِمو کٔر بُرٕ بلہٕ پیش، بدزبٲنی پیش رۄبہٕ سٕنٛدِس نامِ مُقدسس، ذاتِ مُقدسس۔ فرماوان رۄب، ژےٚ ژارناوُتھ زورٕ پننِس معبوٗدِ برحقس لیکھ۔ کیازِ؟ تِم چھِ جٲہِل، ژٕ تہِ بنیوکھ جٲہِل۔ لہذا ییٚلہِ ژٕ دعوت دِنہِ وسکھ، ژٕ کِتھ پٲٹھۍ دِکھ دعوت؟ ادع إلى سبيل ربك بالحكمة والموعظة الحسنة۔ دعوت دیٖزِ رۄبس کُن، رۄبہٕ سٕنٛزِ وتہِ کُن۔ ادع إلى سبيل ربك۔ ژٕ دیٖزِ دعوت کٔمۍ سٕنٛزِ وتہِ کُن؟ رۄبہٕ سٕنٛزِ وتہِ کُن۔ رۄبہٕ سٕنٛزِ وتہِ کُن دعوت دِنۍ گٔے اسلامس کُن دیٖزِ دعوت۔ مگر بالحکمہ، حکمت سان دیٖزِ دعوت۔ ییٚلہِ اتھ ژٕ حکمتس شرح ژھانڈکھ، تیٚلہِ چھُ قاموس کہِ حوالہٕ آمُت، یہِ گوٚو العدل، یہِ گوٚو العلم، یہِ گوٚو الحلم، یہِ گوٚو النبوہ، یہِ گوٚو القرآن، یہِ گوٚو الانجیل۔ یہِ چھُ قاموس وٲلۍ لیوٚکھمُت۔ حکمت ہسا گوٚو، ژٕ گژھکھ کتھ تولن وول آسُن، ژٕ گژھکھ کتھ مینن وول آسُن، ژٕ گژھکھ عدل و انصافس پٮ۪ٹھ قٲیِم روزن وول آسُن۔ حکمت۔ کتھ ہسا گژھِ علمہٕ سۭتۍ آسٕنۍ فیضیاب۔ کتھِ منٛز گژھِ آسٕنۍ بُرُدبٲری۔ کتھ گژھِ نہٕ سطحی آسٕنۍ۔ کتھِ منٛز گژھِ آسُن وزن۔ کتھ گژھِ آسٕنۍ نبوت کِس مزاجس سۭتۍ رلن واجِنۍ۔ کتھ گژھِ آسٕنۍ قرآنِ پاک کِس مزاجس سۭتۍ رلن واجِنۍ۔ اگر قرآنِ مجید کہِ مزاجہِ نٮ۪بر ٲس، اگر نبوت کہِ مزاجہِ نٮ۪بر ٲس، تیٚلہِ چھنہٕ یہِ حکمتس پٮ۪ٹھ مبنی۔ مثلاً، دعویٰ کوٚر وقتٕکۍ بادشاہن، انا ربکم الاعلی۔ سُہ کوٹھ ہسا چھُ ساروی کھۄتہٕ بوٚڑ رۄب، ساروی کھۄتہٕ بوٚڑ۔ یہِ کوٚر فرعونن دعویٰ۔ کٔمۍ کوٚر دعویٰ؟ فرعونن۔ رۄبن سوٗز أمِس کُن موسیٰ علیہ الصلوۃ والسلام۔ موسیٰ علیہ السلامن دوٚپ، واجعل لی اخی وزیرا، میون بوے بنٲیِہُن میون معاون و مددگار، یہِ تھٲیِہُن مےٚ ہیلپنگ ہینڈ۔ رۄبن کوٚر دعا قبول، نبوت آیہِ دِنہٕ ہارونس تہِ علیہ الصلوۃ۔ وۄنۍ ووٚن رۄبن یِمن دۄشوٕنی، اذهبا الی فرعون انہ طغی۔ تُہۍ دۄشوے نیٖرِو، موسیٰ علیہ السلام تہِ تہٕ ہارون علیہ السلام تہِ۔ کٔمِس کُن؟ فرعونس کُن۔ انہ طغی، سُہ چھُ نافرمان، سرکش، بٲغی، وتہِ ڈٔلِتھ۔ مگر ییٚلہِ تُہۍ تور گٔژھِو، فقولا لہ قولا لینا، فقولا لہ قولا لینا۔ ییٚلہِ تُہۍ تٔمِس نِش گٔژھِو دعوت دِنہِ، کٔمِس چھِ گژھٕنۍ دعوت دِنہِ؟ ییٚمۍ اعلان چھُ کوٚرمُت، انا ربکم الاعلی۔ رۄب چھُ ونان موسیٰ صٲبس علیہ الصلوۃ والسلامس، رۄب چھُ ونان ہارون علیہ الصلوۃ والسلامس، فقولا لہ قولا لینا۔ ییٚلہِ تُہۍ دۄشوے بارٕنۍ تٔمِس دعوت دِنہِ گٔژھِو، مگر کلام کٔرۍزیو نرمی سان، کلام کٔرۍزیو۔ یُتھ نہٕ گۄڈَے فتوا لگٲیِو، یِتھ پٲٹھۍ نا آز ژٕ تہٕ بہٕ چھِ لگاوان۔ فقولا لہ قولا لینا۔ ییٚلہِ یہِ آیت کریمہ بوٗز یحییٰ بن معاذ رحمۃ اللہ علیہ، سُہ چھُ ییٚمہِ اُمت کٮ۪ن سلفن منٛز اکھ، فرماوان، فبکا۔ یہِ آیت کریمہ بوزنہٕ تہٕ پرنہٕ پتہٕ چھُ ودان یحییٰ بن معاذ، سٲری پٔرِو رحمۃ اللہ علیہ۔ پتہٕ کیٛاہ ونان؟ هذا لینک بمن یقول انا ربکم الاعلی۔ کتھ سمجھزیو گوٚبرۍ مےٚ۔ هذا لینک بمن یقول انا ربکم الاعلی۔ پروردگارا، یہِ گٔے شفقت تہٕ نرمی چٲنۍ تٔمِس سۭتۍ، ییٚمۍ دعویٰ چھُ کوٚرمُت انا ربکم۔ فکیف لینک من یقول۔ مگر ژٕ کوٗتاہ شفیق چھُکھ تٔمِس، چٲنۍ شفقت کۭژاہ آسہِ تٔمِس صاحبس سۭتۍ۔ یہِ گٔے شفقت کٔمِس سۭتۍ؟ ییٚمۍ چٲنِس ذاتِ مبارکہس مقابل کٔر پنٕنۍ کمزور شخصیت پیش بحیثیت معبود۔ مگر ژٕ چھُکھ ونان موسیٰ علیہ السلامس تہٕ ہارون علیہ الصلوۃ والسلامس، فقولا له قولا لینا، ییٚلہِ أمِس نِش گٔژھِو، یِمن سۭتۍ کٔرۍزیو نرمی سان کتھ۔ فکیف لینک بمن یقول، چٲنۍ شفقت کۭژاہ آسہِ تٔمِس سۭتۍ یُس سجدس اندر چھُ پران ترٛیٚیہِ لٹہِ، پانٛژِ لٹہِ، ستہِ لٹہِ، سبحان ربی الاعلیٰ، سبحان ربی الاعلیٰ، سبحان ربی الاعلیٰ۔ کتھ چھو فکرِ تران؟ فرمووُکھ ہے، ییٚلہِ دعوت دِنہِ گٔژھِو، ادع الی سبیل ربک بالحکمہ، حکمت سان دیٖزیو دعوت، نرمی سان دیٖزیو دعوت۔ چٲنۍ تہٕ میٲنۍ چھنہٕ کتھٕے، ژٕ تہٕ بہٕ چھِنہٕ کُنہِ منٛز مُجرٕے، نہ علمہٕ کِنۍ تہٕ نہ عملہِ کِنۍ۔ ییٚمِس رۄب ونان، وانک لعلی خلق عظیم۔ مےٚ حض چھُ مےٚ بنیومُت اخلاق کِس اعلیٰ کردارس پٮ۪ٹھ فائز یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ تھوٚد چھُنہٕ کٲنٛسہِ اخلاق مبارک۔ مگر ییٚلہِ پیغمبر صلی اللہ علیہ وسلم حض پنٕنۍ احسان چھُ گٔنٛزراوان رۄب، اکھ احسان چھُ گٔنٛزراوان سورہ آل عمرانس منٛز، فبما رحمة من الله لنت لهم ولو كنت فظا غليظ القلب لانفضوا من حولك فاعف عنهم واستغفر لهم وشاورهم في الأمر فإذا عزمت فتوكل على الله إن الله يحب المتوكلين۔ یا رسول اللہ صلی اللہ علیہ وسلم، 50 منٛز کٔر 40 سۄ در تراونٕچ کردار پیش، یتھ درس پٮ۪ٹھ تِم عہدٕ کِس موقعس پٮ۪ٹھ فٲیز ٲسۍ آمٕتۍ کرنہٕ، عبداللہ بن جبیر سٕنٛدِس قیادتس منٛز رضی اللہ تعالیٰ عنہ۔ ییٚلہِ اُحد لڑنہِ درٛاے محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یتھ جایہِ بِہزیو 50، یِمن گوٚو زیُٹھ عبداللہ بن جبیر رضی اللہ تعالیٰ عنہ۔ أسۍ لڑو، اسہِ ماز کھٮ۪نا، جانور دِگ دِگ نِنا، کیٛاہ کرن، مگر تُہۍ ترٲوزیو نہٕ پنٕنۍ جاے۔ تۄہہِ چھُ حُکم یِوان کرنہٕ، تُہۍ روٗزِو ییٚتہِ جایہِ۔ مُسلمان گٔے 50 نفر عبداللہ بن جبیر سٕنٛدِس قیادتس منٛز اتھ جایہِ بیہن۔ رب العالمین گوٚو مہربان، مُسلمانن گٔژھِن از تہِ مہربان۔ اللہ تعالیٰ ہن دِژ فتح تہٕ نصرت ابتداہس اندر مُسلمانن۔ ییٚلہِ مُسلمانو زینُن لوگ، یِم 50 نفر ٲسۍ، یِمن منٛز کوٚر 40 پننہِ جایہِ کردار پیش۔ دوٚپُکھ، یہِ ٲس اسہِ انسٹرکشن امہِ موٗجوٗب تاکہِ مُسلمانن گوٚژھ نہٕ یپٲرۍ کانٛہہ حملہٕ کرنہٕ یُن۔ وۄنۍ تہِ زیوٗن مُسلمانو، وۄنۍ چھُنہٕ اسہِ ضروٗری ییٚتھس بِہُن، أسۍ وسو وۄنۍ بۄن، أسۍ تہِ سوٚمبراوو مالِ غنیمت۔ یِمن چھُ دِوان پنُن یہِ امیر کرٛٮ۪کہٕ عبداللہ بن جبیر رضی اللہ عنہ۔ تۄہہِ چھُنا فکرِ تران، محمد رسول اللہ صلی اللہ علیہ وسلم کوٚر تاکید، فرمووُکھ، یہِ جاے ترٲوزیو نہٕ۔ یِمو ووٚنُس، ہے نسا، ہے، سُہ ہسا مۄکلیو۔ اسہِ ہسا زیوٗن، اسہِ ہسا دِژ فتح تہٕ نصرت پروردگارن۔ تھوڑا کٔرۍزیو غور تُہۍ، تُہۍ چھِو دانا۔ أکِس فرمانس کوٚر تھوڑا اورٕ یورٕ مُسلمانو، أکِس فرمانس۔ از کۭتیاہن فرمانن چھِ أسۍ اورٕ یورٕ کران، بیٚیہِ چھِ دپان، یُتھ بہٕ چھُس، تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی۔ أکِس فرمانس، أکِس موقعس پٮ۪ٹھ کوٚرُکھ اورٕ یورٕ۔ فتح گٔے تبدیل کتھ منٛز؟ شکستس منٛز۔ بس یِہوٚے بنیو سبب۔ یِم 40 ؤتھۍ درٕ پٮ۪ٹھ بۄن، یِم لٔگۍ مالِ غنیمت جمع کرنہِ۔ یپٲرۍ اوس خالد بن ولید وُنہِ کٲفرن سۭتی۔ أمۍ دوٚپ، جاے گٔے یَلہٕ، یہِ آو حملہٕ کرنہِ اپٲری امہِ درٕ کِنۍ۔ تِژھ مچے کھلبلۍ، دندانہِ مبارک تہِ گٔے شہید، سرِ مبارک تہِ گوٚو زخمی، رویہِ مبارک تہِ گوٚو زخمی۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر وۄنۍ شہلیو یہِ جنگُک ماحول۔ مُسلمانن گٔے واریاہ مٲلی نۄقصان تہٕ جٲنی نۄقصان۔ حضرت حمزہ تہِ گوٚو شہید رضی اللہ تعالیٰ عنہ۔ ییٚمۍ سُنٛد جگرِ مبارک نٮ۪بر آو، یتھ ژاپھ آو دِنہٕ۔ اللہ اکبر۔ کم کم عظیم انسان گٔے مُسلمانن جدا۔ یہِ چھُ سٮ۪ٹھاہ دِلہِ مبارکس شاک محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم چھِ خفا، یعنی ناراض یِمن۔ تۄہہِ ونیاوٕ مےٚ یہِ جاے ترٲوزیو نہٕ کینٛہہ، تۄہہِ ترٲوٕ۔ رسول اللہ صلی اللہ علیہ وسلم گٔے یِمن خفا۔ کیٛاہ گٔیکھ؟ ناراض۔ رب چھُ ونان وۄنۍ پننِس رسول صلی اللہ علیہ وسلمس، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُنہٕ شوٗبان تُہنٛدِ خٲطرٕ، تُہۍ روٗزِو یِمن وۄنۍ ہمیشہِ ناراض۔ گٔے یِمن خٲمی تہٕ کمزوری۔ حضرت حمزہ گوٚو شہید رضی اللہ۔ 70، اللہ اکبر، رضوان اللہ تعالیٰ علیہم۔ مےٚ ہیٚکہِ کرور بٔدۍ ہیٚکہِ نا مقابلہٕ کٔرِتھ حضرت حمزہ رضی اللہ؟ ہیٚکہِ نا؟ مےٚ ہی لچھِ بٔدۍ ہیٚکہِ نا أکِس صحابیس مقابلہٕ کٔرِتھ؟ نہ ہیٚکن نہٕ کٔرِتھ کینٛہہ۔ مگر رب چھُ ونان رسول صلی اللہ علیہ وسلمس، وۄنۍ روٗزِو حظ دۄہے تُہۍ یِمن ناراضی۔ وَلہٕ حظ بہٕ وَنَے، اگر یہِ دعوت پنٕنۍ چھو پھٔہلاوٕنۍ، اگر پٔزۍ پٲٹھۍ چھُ یتھ دعوتس مضبوٗطی تہٕ استحکام بخشُن، تیٚلہِ ترٛٲیِو ناراضگی، نرمی کٔرِو یِمن سۭتۍ، یا رسول اللہ۔ تیٚلہِ چھا آز دِمو أسۍ نظر، مُسلمان مُسلمانس سۭتۍ نرمی کرنہٕ خٲطرٕ تیار؟ تیار چھا؟ مُسلمان چھُ مُسلمانس حُکمِ کُفر دِنہٕ خٲطرٕ تیار۔ مُسلمان چھُ مُسلمانس بدرٕ ژارنہٕ خٲطرٕ تیار۔ مُسلمان چھُ مُسلمانس نۄقصان واتناونہٕ خٲطرٕ تیار۔ رب چھُ فرماوان رسول صلی اللہ علیہ وسلمس، یہِ چھُے میون احسان، مےٚ بنوومکھ نرم مزاج۔ اگر نہٕ نرم گفتار وول آسٮ۪کھ، یِم پروانہٕ تیٚلہِ گتھ کرِہنی نہٕ۔ یِم چھِ گتھ کران تُہنٛزِ نرمی تہٕ تُہنٛدِس اخلاقِ مبارکہس۔ رب دپان، اگر تۄہہِ یہِ دعوت چھو پھٔہلاوٕنۍ، گۄڈٕ کٔرِو پنُن اخلاق بلند، گۄڈٕ کٔرِو پنُن گفتار صحیح، گۄڈٕ کٔرِو پنُن کردار صحیح، گۄڈٕ کٔرِو پنُن زبان صحیح، گۄڈٕ کٔرِو پنُن وۄتھُن تہٕ بِہُن صحیح۔ تُہۍ وٕچھِو، تُہۍ چھِوا یہِ دعوت دِنس منٛز نبوی مزاج تھاوان؟ علم ہسا گوٚو پوٚز، آز چھِ علمٕچ بہتات۔ مولوی چھُ مولویس ڈِفیٖٹ دِوان علمہٕ سۭتۍ۔ یہِ کیٛاہ چھُ زانان؟ ہے، أمِس کیٛاہ سا پتہ چھِ؟ مےٚ چھِ ییٖژاہ کِتابہٕ۔ آز چھِ یِوان کلپہٕ بناونہٕ، پٔتۍ کِنۍ یِوان لایبریری تھاونہٕ، پران نہٕ کٕہٕنۍ، مگر لایبریری دباو موٗجوٗب۔ مولوی چھِ پٔتۍ کِنۍ تھاوان لایبریری، اتھ اندر چھِ آسان فتح الباری تہِ پٔتۍ کِنۍ، فتاوا تہِ پٔتۍ کِنۍ۔ اگر تٔمِس مولوی صٲبس پرٛژھو، اکھ جلد چھُ پوٚرمُت، شاید چھُس بہٕ وننس منٛز صحیح، تٔمۍ آسہِ نہٕ اکھ جلد تہِ پوٚرمُت، مگر بیٚیِس مولویس چھُ دباو ترٛاوُن۔ بیٚیِس مولویس چھُ دباو، وٕچھ سا مےٚ کۭژاہ لایبریری چھِ بٔڑ۔ پتہٕ چھِ کلپ یِوان بناونہٕ، پتہٕ چھِ یِوان بانبراونہٕ، اور وننہٕ چھُ یِوان، بہٕ چھُس دیٖنس ظاہرن خدمت، دیٖنس چھُس بہٕ ظاہرن خدمت کران۔ شیر باغ نِش چھِ لُکھ دوٗراوٕنۍ، یہِ چھِ خدمت۔ ییٚتہِ ہسا چھُ یزیدی۔ انا للہ و انا الیہ۔ کیا ہو گیا اس قوم کو؟ کیا ہو گیا اس قوم کو؟ ابھی تک یہ معلوم نہیں ہے کہ ہماری زبان ان معاملات کے متعلق کسی بھی صورت میں پیش کرنے کی اجازت نہیں دی جا رہی ہے۔ کیٛاہ گوٚو؟ ؤلِو بہٕ وَنو کِتھ پٲٹھۍ چھُ بنان یتھ دعوتس فدٲے تہٕ شیدٲے شخص۔ نماز چھُ پرناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ امام مسلمن اوٚنمُت کتاب الصلاۃ اندر۔ معاویہ بن حکم السلمی رضی اللہ تعالیٰ عنہ۔ ابتداہس اندر اوس نمازِ منٛز وٕچھُن اجازت، کتھ کرٕنۍ تہِ اجازت۔ کتھ کرُن تہِ اوس اجازت، وٕچھُن تہِ اوس اجازت۔ فرماوان معاویہ بن حکم رضی اللہ تعالیٰ عنہ، بین انا اصلی مع رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ اوسُس نماز پران با محمد رسول اللہ صلی اللہ علیہ وسلم۔ اذا عطس رجل من القوم۔ أتھۍ منٛز آیہِ نمازِ دورانٕے أکِس مُسلمانس پۄنٛد۔ اگر نمازِ منٛز پۄنٛد یی، نہ چھُ جواب دیُن، نہ چھُ الحمد پرُن۔ نمازِ دوران چھُنہٕ پۄنٛدِ دیُن جواب کینٛہہ۔ باقٕے موقعن پٮ۪ٹھ چھُ پۄنٛدِ جواب دیُن، بلکہِ چھُ یہِ حق المسلم علی المسلم۔ مُسلمانس آیہِ پۄنٛد، أمۍ پوٚرا تہِ چھُنہٕ تتہِ لیکھِتھ کینٛہہ۔ أمِس کیٛاہ چھُ پرُن؟ الحمدللہ۔ یُس بوزن وول، تٔمِس چھُ پرُن یرحمک اللہ۔ یہِ چھُنہٕ اتہِ لیکھِتھ کینٛہہ، ییٚمِس پۄنٛد آیہِ تٔمۍ پوٚرا الحمدللہ۔ مگر معاویہ بن حکم فقلت يرحمك الله۔ أمۍ ووٚن نمازِ منٛزٕے، يرحمك الله، رحم کٔرنی اللہ تعالیٰ۔ فرمعني القوم بأبصارهم۔ دپان قوم لوٚگ مےٚ وٕچھنہِ۔ نمازِ دورانٕے، ابتدٲیی ایام چھِنا وٕنہِ۔ دپان یِم چھِ مےٚ تِتھ پٲٹھۍ وٕچھان، مےٚ باسیو مےٚ کٔر کینٛہہ تام غلطی۔ بہٕ چھُس نمازِ دورانٕے ونان یِمن۔ فقلت وا ثكلى أمي يعه۔ ہاے، مےٚ آسہِ ہا پننہِ ماجہِ ووٚدمُت، امیُک مطلب گوٚو ہتا تُہۍ چھِو مےٚ تِتھ پٲٹھۍ وٕچھان، بہٕ آسہٕ ہا موٗدمُت تہٕ یی اوس بہتر۔ تُہۍ چھِو مےٚ تِتھ پٲٹھۍ وٕچھان، بہٕ آسہٕ ہا موٗدمُتُے۔ ما شأنكم تنظرون إلي؟ کیٛاہ سا دٔلیٖل تُہۍ چھِو مےٚ یِتھ پٲٹھۍ وٕچھان؟ ییٚتہِ تہِ چھُنہ کانٛہہ، ییٚلہِ نوٚو یی کانٛہہ مسجدِ اندر، أمِس آسہِ نہٕ بِچٲرِس وٕنہِ پتہ ادب ودب کینٛہہ، تہِ چھِس کران حال، سُہ چھُنہٕ دوٚیمہِ لٹہِ یِونٕے۔ دپان تتہِ حض چھِ اللہ تعالیٰ ہٕے بہتر، مےٚ کیٛاہ کوٚرُکھ؟ فرماوان، ما شأنكم تنظرون إلي؟ ہے، کیٛاہ سا دٔلیٖل ہے، تُہۍ چھِو مےٚ یِتھ پٲٹھۍ وٕچھان؟ فجعلوا يضربون بأيديهم على أفخاذهم۔ دپان یِم چھِ نمازِ دوران یِتھ پٲٹھۍ پنٕنۍ اتھٕ وایان پننٮ۪ن رانن سۭتۍ۔ مےٚ سمجھ کہِ یِم چھِ مےٚ دپان، ژھۄپہٕ کر، ہے معاویہ، ژھۄپہٕ کر۔ یُتھُے یِمو پنٕنۍ یِم اتھٕ لٲگۍ وایہِ، مےٚ سمجھ کہِ یِم چھِ دپان مےٚ، ژھۄپہٕ کر، تہٕ مےٚ کٔر ژھۄپہٕ۔ امہِ پتہٕ، فلما صلى رسول الله صلى الله عليه وسلم، فبأبي وأمي۔ وۄنۍ ییٚلہِ نماز مۄکلٲو پرنٲیِتھ امام ادھم محمد رسول اللہ صلی اللہ علیہ وسلم، وٕچھ راوی کیٛاہ کران بیان، دپان لوٚگُس سا میون مول موج بلاے۔ معاویہ دپان، لوٚگ سُہ میون مول موج بلاے۔ کیٛازِ؟ ما رأيت معلما قبله ولا بعده أحسن تعليما منه۔ چھُم نہٕ لوٚبمُت نہ یِمن برونٛٹھ نہ یِمو پتہٕ، یعنی نہ امہِ برونٛہہ تہٕ نہ امہِ پتہٕ، یُتھ ہیٚچھناون وول، یُتھ ہیٚچھناون وول لوٚبُم محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو تہِ بوٗز یِم حرکات میانہِ نمازِ دوران، فوالله ما كرهني ولا ضربني ولا شتمني، ترٛےٚ لفظ۔ نہ روب، نہ چوب، نہ گالی گلوچ۔ نہ کوٚر أمۍ روب، نہ دِتۍ أمۍ چوب، نہ کٔر أمۍ بد زبٲنی۔ ادٕ کیٛاہ ووٚن أمۍ؟ إن هذه الصلاة۔ اے گوٚبرا، یتھ ہسا چھِ ونان نماز۔ یتھ منٛز ژٕ چھُکھ، ییٚلہِ ژٕ اللہ اکبر چھُکھ کران، اتھ کیٛاہ چھِ ونان؟ نماز۔ لا يصلح فيها شيء من كلام الناس۔ یتھ نمازِ دوران چھِنہٕ پٮ۪وان عام کلام کرٕنۍ۔ یتھ نمازِ منٛز کیٛاہ چھُ پٮ۪وان کرُن؟ إنما هو التسبيح والتكبير وقراءة القرآن، أو كما قال عليه الصلاة والسلام۔ یتھ نمازِ منٛز چھُ قرآن پاک پٮ۪وان پرُن، یتھ نمازِ منٛز چھُ سبحان اللہ پٮ۪وان پرُن، یتھ نمازِ منٛز چھُ پٮ۪وان اللہ اکبر پرُن، یتھ نمازِ منٛز چھُنہٕ عام کلام پٮ۪وان کرُن۔ دپان ییٚلہِ بہٕ ہیٚچھنووُس وۄنۍ رسول اللہ صلی اللہ علیہ وسلم، تہٕ وۄنۍ کوٚر مےٚ بیان، یا رسول اللہ صلی اللہ علیہ وسلم۔ بوز حض۔ فقلت يا رسول الله إني حديث عهد بالجاهلية۔ بہٕ اوسُس نا دورِ جاہلیتس اندر۔ مےٚ ما ٲس اسلام پتہ۔ وقد جاء الله بالإسلام۔ وۄنۍ اوٚنُس نا بہٕ اللہ تعالیٰ ہن کتھ کُن؟ اسلامس کُن۔ وإن منا رجالا يأتون الكهان۔ وۄنۍ ہیٚچھناو مےٚ عقیدٕ۔ نماز تہِ گٔے مےٚ وۄنۍ درست، مگر عقیدٕ چھُنہ وۄنۍ مےٚ درست گژھان۔ بہٕ اوسُس نہ حض اسلام دوٗر، وۄنۍ اوٚنُس بہٕ رۄبن اسلامس کُن۔ مگر وُنہِ تہِ حض چھِ اسہِ منٛز کینٛہہ کمن نِش گژھان؟ کٲہِنن نِش۔ کٲہِن گوٚو یُس پٔتِم برونٛٹھِم خبرا چھُ ونان۔ گوٚو کٲنٛسہِ نِش، أمۍ ؤنِس پٔتِم برونٛٹھِم خبرا۔ أمۍ کوٚر اتھ اعتبار۔ دوٚپنس، أسۍ تہِ ٲسۍ نہ حض یہِ کران، یا رسول اللہ صلی اللہ علیہ وسلم۔ اسلام اننہٕ پتہٕ تہِ چھِ أسۍ وُنہِ گژھان۔ وُنہِ چھُنہٕ اَسہِ تازَے اوٚنمُت اسلام۔ تُہُنٛد کیٛاہ چھُ مشورٕ؟ قال فلا تأتيهم۔ فرموس، أمِس کٲہِنس نِش ٲسۍ زِ نہٕ گژھان۔ کٲہِنس نِش ٲسۍ زِ نہٕ گژھان۔ یُس نہ پٔتِم برونٛٹھِم خبر ونن وول چھُ۔ وۄنۍ زن گژھِ کانٛہہ، عقیٖدٕ چھُنہ سمجھاوُن۔ فرموکھ، من أتى كاهنا فصدقه بما يقول۔ یُس أمِس پٔتِم برونٛٹھِم خبر ونن وٲلِس نِش گوٚو، گرِ رٲو گاو تہٕ گوٚو أمۍ سٕے نِش، کۄکر پوٗتا روو تہٕ گوٚو أمۍ سٕے نِش، دُکانس گٔے ژوٗر تہٕ گوٚو أمۍ سٕے نِش۔ اکھ گوٚو کاہن، بیٛاکھ گوٚو عراف۔ عراف گوٚو اتھٕ وٕچھن وول۔ اتھٕ وٕچھن وٲلِس تہِ چھِنہ وٕنہِ تہِ گژھان۔ ییٚتہِ تہِ اسلام آبادس منٛز آسان، منٛزٕ لال چوکس منٛز بِہِتھ، منٛزٕ جنگلات منڈی بِہِتھ، منٛزٕ بیٚیِس جایہِ بِہِتھ، منٛزٕ دہلی گژھان، أڑۍ وٕچھناوان، مسلمان ٲسِتھ اتھٕ وٕچھناوان، مےٚ کیٛاہ قٕسمت؟ مےٚ کیٛاہ؟ فرمووُکھ، من اتی عرافا، یُس کٲنٛسہِ اتھٕ وٕچھن وٲلِس نِش گوٚو، پتہٕ چھُ فصدقہ، پتہٕ بیوٗٹھُس یہِ دِلس، دوٚپنم، ہے، یہِ چھُکھ ژٕ بنن وول، یہِ چھُے ژےٚ سپدن وول۔ فرماوان چھُس رسول اللہ صلی اللہ علیہ وسلم، 40 رٲژن ہٕنٛز نٮ۪مازٕے چھُس نہٕ قبوٗل کران پروردگار۔ اکہِ لٹہِ گژھنہٕ پتہٕ۔ مسند احمدُک حدیث چھُ، 40 دۄہن ہٕنٛز نٮ۪مازٕے چھُس نہٕ قبوٗل کران ذاتِ پاکہِ حضرت اللہ۔ یہِ گوٚو عراف۔ بیٛاکھ گوٚو کاہن۔ من اتی کاہنا فصدقہ بما یقول۔ یہِ گوٚو کاہنس نِش، پتہٕ کوٚرُن تصدیٖق یہِ تٔمۍ ووٚنُس۔ فقد برئ مما انزل اللہ علی محمد۔ فرماوان چھُس رسول صلی اللہ علیہ وسلم، تمہِ نِش چھُکھ ژٕ دوٗر بری، کِہیٖنۍ واسطہٕ چھُے نہٕ تتھ سۭتۍ یہِ نٲزِل آو کرنہٕ برذاتِ مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیَن رِوایتن اندر، فقد کفر بما انزل علی محمد۔ تٔمۍ کوٚر تتھ سٲرسٕے انکار، یہِ نٲزِل آو کرنہٕ برذاتِ مقدس محمد رسول اللہ۔ فرموس، ییٚلہِ ژےٚ اسلام کوٚرُتھ قبوٗل، وۄنۍ چھُنہٕ کٲہِنس نِش گژھُن کینٛہہ۔ گوٚو اکھ کتھ۔ دوٚیِم، قال ومنا رجال یتطیرون۔ اسہِ منٛز چھِ کینٛہہ شخص تِم، یِم بدشگوٗنی چھِ نِوان۔ جمعہ درٛوٚد آو گرِ، اتہِ ٲس برٲر بٕتھِ، یکدم گوٚو بیٖم۔ گوٚو نا؟ ہے ہوٗن ہسا پیوٚو بٕتھِ، ہے برٲر ہسا پیٚیہِ بٕتھِ، ہے کوتُر ہسا آو بٕتھِ۔ بدشگوٗنی نِیَکھ۔ فرمووُکھ، یُس یہِ تہِ چھُنہٕ اسلامس اندر جٲیز۔ ژےٚ چھُے کیٛاہ ہیٚچھُن؟ عقیٖدٕ۔ مگر گوٚبُر میون، عقیٖدٕ ہیٚچھ، مگر یِمن چیٖزن سۭتۍ تھٲیزِ نہٕ پنُن واسطہٕ کینٛہہ۔ بدشگوٗنی ٲسۍ نہٕ نِوان کینٛہہ۔ اگر بدشگوٗنی نِیَکھ، رسول اکرم صلی اللہ علیہ وسلم فرموو، الطیرۃ من الشرک، الطیرۃ من الشرک، الطیرۃ من الشرک۔ یہِ بدشگوٗنی فرموو ترٛیٚیہِ لٹہِ رسول اکرم صلی اللہ علیہ وسلم۔ یہِ ہسا چھُ شرکس منٛز یِوان، یہِ ہسا چھُ شرکس منٛز یِوان، یہِ ہسا چھُ شرکس منٛز یِوان۔ وۄنۍ کَمہِ سۭتۍ گژھِ دوٗر بدشگوٗنی؟ فرمووُکھ، توکل کٔرِو پننِس رۄبس پٮ۪ٹھ۔ توکل گوٚو نہٕ أسۍ کرو نہٕ اسبابن ہُنٛد استعمال، اسبابن ہُنٛد استعمال کرو، مگر نتیٖجہٕ ترٛاوو اللہ تعالیٰ سٕنٛدِس ذاتِ اقدسس پٮ۪ٹھ۔